پیارے بچو، السلام علیکم۔ یہِ چھِ کلاس تھٲڈ، کلاس فورتھ، سبجکٹ اردو، تہٕ ٹاپِک چھُ اَسہِ بچو مٹی کا تیل۔ تہٕ اَتھ چھِ پٮ۪ٹھ کَنۍ کینٛہہ لفظ دِتھ: ناپید، کنواں، پیٹرول، موم بتیاں، سیال۔ ناپید گوٚو غایب، کنواں گوٚو چشمہ، پیٹرول گوٚو تیل کی ایک قسم جو گاڑیوں میں استعمال کی جاتی ہے، موم بتیاں گٔے شمع، سیال گوٚو بہتی ہوئی چیز جیسے کہ پانی۔ مٹی کا تیل گوٚو بچو، مٹی چھِ أسۍ وَنان، میٚژ چھِ اردو پٲٹھۍ وَنان مٹی، تیل گوٚو تیٖل، تہٕ مٹی کا تیل گوٚو میٚژِ ہُنٛد، میٚژِ تیٖل۔ بچو، میں مٹی کا تیل ہوں، آج میں آپ کو اپنی کہانی سناؤں گا، غور سے سنیے گا۔ جب انسان کو پتہ چلا کہ میں زمین کی گہرائی میں چھپا ہوں، تو مشینوں کی مدد سے اس نے مجھے اوپر کھینچا۔ جس جگہ میں زمین کے اندر سے نکالا جاتا ہوں، اسے مٹی کے تیل کا کنواں یا چشمہ کہا جاتا ہے۔ بچو، یہِ چھِ اَسہِ مٹی کا تیل وَنان، دَپان، بچو، میں مٹی کا تیل ہوں، بہٕ چھُس مٹی کا تیل، میٚژِ تیٖل۔ تہٕ آز وَنمو بہٕ تۄہہِ پَنٕنۍ دٔلیٖل، تُہۍ بوٗزِو غورٕ سان۔ دَپان، ییٚلہِ اِنسانَس لوٚگ پَتہ کہِ بہٕ چھَس زٔمیٖنَس تَل آسان ژوٗرِ بِہِتھ، تہٕ اِنسانَن کٔر کٲم، أمۍ کھولنَس بہٕ مِشیٖنہِ ہٕنٛدِ مَدتہٕ سۭتۍ زٔمیٖن تَل کھولنَس ہیوٚر۔ دَپان، ییٚمہِ جایہِ بہٕ نیران چھُس، تہٕ اَتھ جایہِ چھِ وَنان مٹی کے تیل کا کنواں، یا چھِ اَتھ وَنان چشمہ۔ چشمے سے نکالتے وقت میری صورت سیاہ گاڑھے مادے کی ہوتی ہے۔ دَپان، ییٚلہِ بہٕ میٚژِ منٛز کَڑنہٕ چھُس یِوان، میٛٲنۍ صوٗرت چھَنہٕ آسان اَمی جایہِ میٚژِ تیٖل کینٛہہ، بلکہِ چھُس بہٕ آسان کٲشِر پٲٹھۍ سیاہ گٔژھ موٚٹ سُہ گرٛیس ہِش، تِتھُے چھِ آسان یہِ کرٛہِنیار سان۔ تہٕ پَتہٕ کیٛاہ چھِ کَران؟ پھر مجھے صفائی کے مرحلے سے گزرنا پڑتا ہے۔ پَتہٕ چھِ مےٚ یِوان صفٲیی کَرنہٕ۔ تہٕ صفائی گھروں تک مجھے بڑی بڑی پائپوں کے ذریعے پہنچایا جاتا ہے۔ دَپان، صفٲیی گَرَن تام کِتھ کٔنۍ چھِ مےٚ واتناوان؟ مےٚ چھِ بَجَن بَجَن پایپَن منٛز پَکناوان تہٕ واتناوان چھِ مےٚ صفٲیی گَرَس تام، ییٚتہِ میٛٲنۍ صفٲیی چھِ یِوان کَرنہٕ۔ صفائی گھروں میں مجھے اچھی طرح صاف کیا جاتا ہے۔ دَپان، صفٲیی گَرَن منٛز چھُس بہٕ بَڑٕ اَصٕل پٲٹھۍ یِوان صاف کَرنہٕ۔ میرا رنگ خوب نکھر جاتا ہے۔ دَپان، میون رنٛگ چھِ نِکھران، صاف شفاف گژھان۔ پھر میں پیٹرول کہلاتا ہوں۔ دَپان، پَتہٕ چھَس بہٕ، ییٚلہِ بہٕ صاف چھَس گژھان، گوٚوُس بہٕ پیٹرول، جس سے تیز رفتار گاڑیاں، کارخانے اور جہاز چلتے ہیں۔ اَمہِ سۭتۍ کیٛاہ چھِ بَچو؟ مےٚ ووٚنمو تۄہہِ، پیٹرول چھِ تیل کی ایک قسم۔ تہٕ دَپان، پیٹرول سۭتۍ کیٛاہ چھِ گژھان؟ اَمہِ سۭتۍ چھِ تیز رفتار گاڑِ پَکان، جیسے کارخان، بٔڑۍ بٔڑۍ جہاز، یِمَن منٛز چھِ پیٹرول گژھان استعمال، اَمہِ کہِ مدتہٕ سۭتۍ چھِ یِم پَکان۔ ییٚکیٛاہ تُہۍ چھُو تۄہہِ ہٲیِتھ تہِ، ییٚتہِ چھِ کار ہٲیِتھ، ییٚکیٛاہ یہِ چھِ اَمی پیٹرول کہِ مدتہٕ سۭتۍ پَکان۔ ییٚمہِ جایہِ چھِ تۄہہِ ییٚکیٛاہ ایروپلین چھِ ہٲیِتھ، یہِ چھِ پیٹرول کہِ مدتہٕ سۭتۍ پَکان۔ یِتھَے کٔنۍ چھِ فیکٹری یَتَتھ ہٲیِتھ، یِم بٔڑۍ بٔڑۍ کارخان، یِم چھِ پیٹرول کہِ، یِمَن یُس یِم مِشیٖن چھِ آسان، یِمَن چھِ پیٹرول لَگان، اَمی سۭتۍ چھِ یِم چَلان۔ بَچو، مٹی کا تیل گوٚو میٚژِ تیٖل۔ بَچو، تۄہہِ آسیو یہِ اَصٕل پٲٹھۍ سَمجھومُت، تہٕ بیٚیہِ تھٲیِو تُہۍ بَڑٕ غورٕ سان تہِ یاد کہِ میٚژِ تیٖل کِتھ کٔنۍ آو زٔمیٖن تَلہٕ، کِتھ کٔنۍ آو یہِ کَڑنہٕ۔ اِنسانَس ییٚلہِ پَتہ لوٚگ، یہِ چھِ زٔمیٖن چہِ گہرایی تَل آسان، أمۍ کوٚڑ یہِ مِشیٖنو ہٕنٛدِ مدتہٕ سۭتۍ زٔمیٖن تَل کھولُن ہیوٚر۔ تہٕ ییٚمہِ جایہِ یہِ نیران چھِ، اَتھ وَنان چھِ مٹی کا تیل کا کنواں یا چشمہ۔ تہٕ ییٚلہِ اَمہِ جایہِ یہِ یِوان چھِ کھالنہٕ، اَمہِ سۭتۍ یِژ پٲرۍ چھُنہٕ اَمی جایہِ آسان یہِ تیٖل صاف کینٛہہ، بلکہِ چھِ آسان یہِ گاڑھا، سیاہ گاڑھے کی، گاڑھے مادے، کٲشِر پٲٹھۍ چھِ آسان یہِ خراب، کٲشِر پٲٹھۍ۔ اَمِچ صوٗرت چھَنہٕ آسان، پَتہٕ چھِ اَتھ یِوان صفٲیی ہٕنٛدۍ مرحلہٕ تَل گُزرُن، پَتہٕ چھِ یِوان بَجَن بَجَن پایپَن ہٕنٛدۍ مدتہٕ سۭتۍ پایپَن منٛز بَرنہٕ، پَتہٕ واتناوان صفٲیی گَرَن تہٕ اَتہِ چھِ اَمِچ صفٲیی گژھان۔ ییٚلہِ پَتہٕ یہِ خوٗب صاف واف چھِ گژھان، تہٕ گوٚو یہِ پَتہٕ، اَتھ چھِ پَتہٕ وَنان أسۍ ہسا گوٚو پیٹرول، ییٚمہِ سۭتۍ زَن بَجہِ بَجہِ کارخان، جہاز تہٕ تیز رفتار گاڑِ چھِ چَلان۔ بَچو، مےٚ چھِ اُمید کہِ تۄہہِ آسیو یہِ اَصٕل پٲٹھۍ سَمٕجھ آمُت۔ بیٚیہِ کٔرِو تُہۍ گَرِ اَتھ پانہٕ تہِ بیٚیہِ تعلیٖم، تہٕ بیٚیہِ لیکھِو تُہۍ اَمیُک پیج اَکھ تہِ پنٛنہِ اُردو پیج کاپی پٮ۪ٹھ۔ تہٕ أزکِس لیکچَرَس منٛز یِژٕے ہنا، بِہِو تُہۍ تہِ رۄبَس حوالہٕ، مےٚ دِیِو اِجازت۔ السلام علیکم۔